سون عجیٖب ماحول چھُ، رمضان کر یی، کیٛاہ بنہِ؟ وۄنۍ کیٛاہ، روزٕ چھُ صُبحس پٮ۪ٹھ شام 18 گھنٹن، 12 گھنٹن، 13 گھنٹن، 16 گھنٹن چھُ روزدر روزان۔ سُہ مولوی صٲب اکھ اوس نا، سُہ آیو واز پرنہِ، دوٚپنس، "او لوکو، روزدر روٗزۍزیو وۄنۍ۔" کیٛاہ روٗزۍزیو؟ رمضان چھُ یِنہٕ وول۔ دوٚپنس، "مولوی صاحب، رمضان کہاں سے آئے گا؟" انہوں نے کہا، "رمضان مغرب سے آئے گا، رمضان مغرب سے آئے گا۔" اب وہ اس کے انتظار میں رہے اور دوٚپُکھ، "اس سال ہم رمضان کو اپنے علاقے کے اندر داخل نہیں ہونے دیں گے۔" یہِ اوس تھاوُن اَسہِ روزٕ ووزٕ اور ڈنڈے لے کر اس رات کی تیاری میں رہے۔ تہٕ اورٕ آو اتفاقاً اکھ شخص حظ گُرِس پٮ۪ٹھ دوران، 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 دوران مغرب طرفہٕ، چونکہ چاند اسی طرف نکلتا ہے۔ تہٕ آو جلدی، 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 جلدی آو اور یِمو وُچھ نفر اکھ آو گُرِس پٮ۪ٹھ، یِمو سمجھ رمضان آو اپٲری۔ یِمو کیٛاہ سمجھ؟ رمضان آو اپٲری۔ ییٚلہِ آو نزدیٖک، دوٚپُس، "آپ کا نام؟" دوٚپُس، "اچھا۔" یِمو تُج ڈنڈٕ، لٲگۍ اَسہِ پِٹٲے کرنہِ۔ دوٚپُن، "نہیں، پہلے تو نام پوچھ لیتے ہیں، پہلے تو نام پوچھ لیتے ہیں، اس کے بعد اس کی کٹائی دھلائی ہوگی۔" اس نے کہا، "آپ کا نام کیا ہے؟" اس نے کہا، "رمضان علی۔" کہا، "اچھا، رمضان علی۔" اور ڈنڈوں سے پٹائی ہوئی۔ اور ییٚلہِ رٮ۪تۍ پتہٕ مولوی صٲب آو، دوٚپُس، "ہتو رمضانٕچ روزٕ تھایو۔" دوٚپُس، "اس کو ہم نے بھگا دیا، اس کو ہم نے۔" تہٕ کٲشِر تہِ چھِ یی کران، رمضان کو بھگا دیتے ہیں۔ اور رمضانس منٛز چھِ چایہِ سماوار یپٲرۍ وسان آسان اور ڈلن منٛز وسان آسان۔ پتہٕ کتہِ یِن سانٮ۪ن زِراعتس منٛز برکت؟ سٲنِس کاروبارس منٛز کتہِ یی برکت؟ سانٮ۪ن دُکانن منٛز کتہِ یی برکت؟ سانٮ۪ن زندگین منٛز کتہِ یی برکت؟ سٲنِس صحتس منٛز کتہِ یی برکت؟ سائنس کہِ اعتبار اگر تُہۍ وٕچھو، بۄچھِ ہوٚت روزُن، فاقہٕ ہوٚت روزُن چھُ انسانس خٲطرٕ انتہٲئی قۭمتی چیٖز، انتہٲئی۔ مولانا خیر محمد صٲب ٲسۍ فرماوان، أسۍ کیٛاہ چھِ کران؟ اَسہِ چھُ رمضان المبارکُک روزٕ تھاونُک طریٖقہٕ کہِ أسۍ ییٚلہِ دۄہس روزٕ تھاوو، شامنس چھُ شِکم سیر گژھان، پتہٕ چھِ امام صٲبس پٔتۍ کِنۍ آسان ٹھۄلہٕ کران۔ سمجھ آوا؟ سٲنۍ بُزرگ ٲسۍ فرماوان، اتھ منٛز گژھِ انسان انتہٲئی قلیل کھیوٚن۔ حضرت خیر محمد صٲب ٲسۍ شامنس اکھ ٹھوٗل کھٮ۪وان، اکھ چایہِ کپ افطاری وِزِ تناول کران، امہِ علاوٕ ٲسۍ نہٕ کِہیٖنۍ کھٮ۪وان۔ پتہٕ ٲسۍ فرماوان کہ مجھے اس کھانے کی بھی ضرورت نہیں ہے، سنت جان کر افطاری کرتا ہوں، سنت جان کر افطاری کرتا ہوں۔ حضرت عائشہ صدیقہ رضی اللہ عنہا، حضرت عمر فاروق رضی اللہ عنہ، ییٚمہِ ساتہٕ پیغمبر علیہ السلام صومِ وصال تھاوان ٲسۍ، صومِ وصال 15 دۄہن اوس مسلسل روزٕ آسان، 15 دۄہن اوس مسلسل روزٕ آسان، صحابو تہِ لوگ تھاونہٕ۔ تہٕ صحابہٕ کران، یا رسول، تُہۍ تہِ ٲسۍ تھاوان، تُہۍ کیٛازِ چھِو منع کران؟ انک تواصل، تُہۍ چھِو ہمیشہ روزٕ تھاوان، اَسہِ کیٛازِ چھِو منع کران؟ فرمووُکھ، تُہٕنٛز مثال چھَنہٕ میٛٲنۍ مثال کینٛہہ، یعنی تُہۍ چھِو نہٕ مےٚ ہی کینٛہہ، میون رۄب چھُ مےٚ کھیٛاوان تہِ اور چاوان تہِ۔ اور پتہٕ چھِ حضرت عائشہ صدیقہ فرماوان، حضرت رسول اللہ صلی اللہ علیہ وسلم یُس فرموو یہِ کہِ صومِ وصال نِش کوٚرُکھ منع، یہِ اوس اُمتٕچ شفقت، یہِ ٲس اُمتٕچ۔ اس لیے حضرت عائشہ سُنٛد معموٗل اوس، تِم ٲسۍ بعضے مرتبہ ہفتس روزدر روزان، مُکمل روزدر روزان۔ تہٕ روزٕ تھاوُن انسانس صحتس منٛز گژھِ نہٕ کٕہٕنۍ تہِ کٔمی، کاروبارس منٛز تہِ یی نہٕ کٕہٕنۍ کٔمی، سمجھ یِوان؟ اس لیے نہایت عاجزی سان، شوقہٕ سان، دردٕ سان تھاوو أسۍ روزٕ مُکمل طور پر، سمجھ یِوان؟ فرمووُکھ، روزدارس خٲطرٕ چھِ زٕ خوشی۔ کیٛاہ چھِ؟ نمبر اکھ یہِ خوشی کہِ ییٚمہِ ساتہٕ یہِ افطاری کران چھُ، سمجھ یِوان؟ تُہۍ وٕچھِو افطاری کرن وِزِ کۭژاہ خوشی چھِ ایمان وٲلِس گژھان، اور یُس نہٕ وۄنۍ روزدار آسہِ روٗدمُت، سُہ کوتاہ مغموم چھُ آسان تَمہِ وِزِ، غمگیٖن چھُ آسان، کاش مےٚ آسہِ آز روزٕ تھوٚومُت۔ اور دوٚیِم خوشی گژھِ ییٚمہِ ساتہٕ اللہ تبارک و تعالیٰ سٕنٛدِس دربارس منٛز أسۍ سٲری حٲضِر گژھو اور حساب و کتاب شروع گژھِ، کٕہٕنۍ ساے آسہِ نہٕ۔ فرمووُکھ، روزدارس خٲطرٕ آسہِ مُکمل طور پر اللہ تعالیٰ ہن پننِس سایس اندر دسترخوان بِچھومُت اور یہِ آسہِ کھٮ۪وان، تناول کران مُختٔلِف نعمژٕ، اور أمِس آسہِ نہٕ کٕہٕنۍ تہِ فِکر۔ ییٚلہِ سون گرٕ مہمان یِوان چھُ، أسۍ چھِ حتی الامکان کوٗشِش کران سون مہمان گژھِ میزبانس کیٛاہ گژھُن، رٲضۍ گژھُن۔ اس لیے ییٚلہِ أسۍ مہمان بنو اللہ تبارک و تعالیٰ سٕنٛز روزدٲری ہٕنٛدِس حالتس منٛز، تسٕنٛز کوٗشِش آسہِ یِہے کہِ میون مہمان گژھِ نہٕ مےٚ روشُن پوشُن۔ روشنُک مطلب گوٚو یہِ کہِ بہٕ ہٮ۪کہٕ نہٕ أمِس سۭتۍ وۄنۍ یہِ معاملہٕ کٔرِتھ، یہِ ہٮ۪کہٕ نہٕ بہٕ جہنمس ترٲوِتھ، نہ، بلکہِ یہِ چھُ کتھ اندر کرُن دٲخل، جنتسٕے اندر۔ اکھ کوٗشِش چھِ یہِ کرٕنۍ، اکھ کوٗشِش چھِ یہِ کرٕنۍ، کم کھٮ۪نٕچ کوٗشِش چھِ کرٕنۍ، سمجھ آوا؟ شِکم سیر چھُنہٕ گژھُن کینٛہہ۔ ہاں، اگر افطاری منٛز کم کھیٚیِو، سحری منٛز کھیٚیِو ٹھیٖک، دۄہس چھُ روزدر روزان۔ نورانیت چھِ امہِ سۭتۍ حٲصِل گژھان، لیکن أسۍ چھِ زیادٕ کھٮ۪وان، سۄ نورانیت چھَنہٕ اَسہِ میلان، سۄ نورانیت چھَنہٕ مُکمل میلان کینٛہہ۔ کم کھٮ۪نَس منٛز چھِ نورانیت میلان۔ اللہ تبارک و تعالیٰ ہن چھِ بدنی عبادتہٕ تھامژٕ زٕ، سمجھ آوا؟ اکھ گوٚو نماز، سمجھ آوا؟ بیٛاکھ گوٚو روزن ہٕنٛز شکلہِ منٛز۔ سمجھ آوا؟ نماز چھِ ملکوتی صفتن ترقی عطا کران۔ یعنی ملکوتی صفت گژھن أمِس اندر پرواز۔ اور روزٕ چھُ بہیمیتٕچ یہِ دھڑ یُس آسہِ، یُس کوٗشِش آسہِ اَمِچ، اَتھ چھُ یہِ ٹھنڈ کران۔ کیٛاہ چھُ کران؟ زیادٕ کھٮ۪نہٕ سۭتۍ چھُ اِنسانَس اندر حیوانیت یِوان، حیوانیت غالب گژھان۔ کم کھٮ۪نہٕ سۭتۍ چھِ حیوانیت ختم گژھان۔ فَأَلْهَمَهَا فُجُورَهَا وَتَقْوَاهَا، یِہوٚے گوٚو قرآنِ کریٖمن بیان۔ اس لیے کوٗشِش چھِ کرٕنۍ، نمبر 1 چھِ أسۍ مکمل طور پر کرو تراویح ہٕنٛز پابندی۔ تراویح چھُ درٛامُت ترویحہ منٛز، ترویحہ معنی گوٚو تھوڑا بہت آرام کرُن۔ بہتر تہٕ مُنٲسِب روزِ ہے یہِ چیٖز، یُس کٔشیٖر نٮ۪بر یُس رِواج چھُ، تَتہِ چھُ مکمل رٲژ اندر نماز پران، مکمل راتس نماز پران۔ پتہٕ چھُ فجر پتہٕ تھوڑا بہت آرام کران۔ اور تِم چھِ ژور رکعت ییٚمہِ وِزِ پرٮ۪کھ، اگر ژورن رکعتن 10 منٹ لگہِ، پتہٕ چھِ 10 منٹ تِم ریسٹ کران، آرام کران۔ امہِ پتہٕ چھِ بیٚیہِ پتہٕ ژور رکعت پران، تمہِ پتہٕ چھِ بیٚیہِ 10 منٹن کیٛاہ کران؟ ریسٹ کران۔ یِتھ کٔنۍ یی ہا نہٕ اَسہِ پٮ۪ٹھ گژھِ نہٕ بوج تہِ یہِ سوار کینٛہہ، بلکہِ أسۍ چھِ جلدی جلدی ٹپ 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 کران اور امہِ پتہٕ چھِ آسان فیس بُک، واٹس ایپ، انسٹاگرام وغیرہ، تتھ پٮ۪ٹھ وٕچھان آسان تِم لوژن ہٕنٛدۍ تِم ڈرامہ وغیرہ۔ سمجھ آوا؟ اس لیے کوٗشِش چھِ کرٕنۍ، یہِ رمضان آو، دُبارٕ میلیا نہ میلیا، اکھ کرو یہِ دعا، اے اللہ، اَسہِ دِ اَمِچ قدر کرنُک توفیق، اَمہِ کِس رحمتس، اَمہِ کِس مغفرتس کر اَسہِ اُمیدوار، اور یہِ بٔنِن اَسہِ خٲطرٕ نجاتُک ذٔریعہٕ۔ سمجھ آوا؟ مُصیبتن ہُنٛد خلاصی ہُنٛد ذٔریعہٕ۔ سمجھ آوا؟